یہِ مےٚ باسان، یہِ کُل چھُ اَصٕل۔ ژٕ کیٛاہ چھِ باسان؟ ٹھیٖک چھُ۔ یہِ چھا اَصٕل؟ آ، ٹھیٖک چھُ۔ ژَٹو نا تیٚلہِ یِہوٚے أسۍ؟ آ، ژٕ مین۔ بہٕ مینَے گۄڈٕ۔ ہُتھ چھُ زٲلٕے۔ اَتھ نا، یہِ لَگہِ نہٕ اَسہِ۔ کِہیٖنۍ۔ توتہِ اگر مان ژٕ أسۍ آیہِ، توتہِ گژھِ ہفتٕچ موٚزوٗر گژھِ اَسہِ بَنٕنۍ، گژھِ نا؟ بہٕ کَڑے جاے کَڑا۔ ہر جایہِ گژھِ یوکُن سایڈَس۔ ہسا، یہِ ہسا چھُ ٹھیٖک۔ یَتھ نیرِ مال آسہِ اَصٕل۔ چھُنہ ٹھیٖک؟ آ۔ تیٚلہِ پاوو نا أسۍ یِہوٚے۔ آ۔ دِ ژٕ یوٗرۍ، یہِ فیٖتہٕ تھاوَے بہٕ ۂرسٕے منٛز۔ فیٖتہٕ تھاو ژٕ ۂرسٕے منٛز۔ ژٕ وَن بیٚیہِ پیوٚو مےٚ۔ نا، بہٕ ہسا، اَسہِ نہ چھُ وۄنۍ، اَسہِ تھوڑا اَصٕل پٲٹھۍ۔ ژٕ دِ پھَش گۄڈٕ۔ پان گوس۔ بہٕ ژَٹَے یَتھ تِم زنٛڈ وَنٛڈ سایڈَس، ہا؟ ژھار سا۔ ژےٚ چھےٚ نا یَپٲرۍ یِم زنٛڈ کیٛاہ تام یارٕ؟ یِم کَران پَتہٕ پرٛابلِم۔ یِم دَبَس ما چھُ موقعہٕ یِوان، یِم تَبرِس دَبہٕ سۭتۍ ما یی اَتھ موقعہٕ تیٚلہِ؟ آ، کِہیٖنۍ نہٕ۔ اے، تُہۍ کیٛاہ سا کَران یہِ؟ تُہۍ کٕم حظ چھِو؟ ژےٚ چھُنا پَتہ جنٛگلَس چھُ آسان رَکھ؟ أسۍ حظ آیہِ گۄڈٕنِچ لَٹہِ یور۔ ہے، کیٛاہ گۄڈٕنِچ لَٹہِ؟ چھَنہٕ اَسہِ پَتہٕے، یَتھ چھِ آسان رَکھ۔ ییٚتہِ حظ سٲری وَنان، أسۍ آیہِ گۄڈٕنِچ لَٹہِ، گۄڈٕنِچ لَٹہِ۔ یہِ کیٛاہ چھُو کَران؟ یہِ غلط چھُ گژھان۔ ہاں، یہِ چھُنا قانوٗنَن، چھُنا جُرُم؟ تۄہہِ پَرچہِ ہیٚکِو لٔگِتھ۔ یہِ کیٛاہ چھُو کَران؟ ہے، معٲفی حظ، ہے، ؤدِو حظ معٲفی۔ ہے، نہ سا، ہے۔ ہے، غلطی حظ۔ سا یِمَن پَتھ، وَٹ سا یہِ سامان۔ ہے، معٲفی دِیِو وَٹ سا یہِ سامان۔ ہے، معٲفی دِیِو حظ۔ یِمَن وَٹ سا سامان، پَکناو سا یہِ ڈیرَس پٮ۪ٹھ۔ یِمَن حظ پَرچہِ دیُن، بیٚیہِ چھُ پَرچہِ۔ ہے، وۄنۍ گٔے اَسہِ غلطی، وۄنۍ گٔے اَسہِ معٲفی۔ ہے، غلطی گٔے، بہٕ کیٛاہ کَرٕ؟ مےٚ چھُنا یار، اگر ژٕ کُل ژَٹَکھ، مےٚ چھُنا جواب دیُن گورمٮ۪نٛٹَس۔ چٲنۍ کَتھ آسہِ صحیح، اَسہِ دِیِو معٲفی یَتھ، آز حظ گٔے اَسہِ غلطی، أسۍ یِمو دُبارٕ کینٛہہ تہِ۔ وَلہٕ یار، اَتھ نہ چِرِ نہٕ کینٛہہ۔ بہٕ نیرو، ہاں؟ اَتھ ہا لَگہِ پَرچہِ۔ نہ حظ، نہ، وۄنۍ کیٛاہ چھِ، أسۍ کیٛاہ کَرو وۄنۍ؟ وۄنۍ ڈیرَس پٮ۪ٹھ ہا یی توٗرۍ، تٔتی وٕچھو کیٛاہ کَرو۔ تۄہہِ وۄنۍ آمَے نا یار، اَسہِ ہا چھِ پرٛٮ۪تھ کُنہِ اَنٛدٕ پَتہ۔ آیے آز یارٕ وَن، یوٚت تہِ آے، یَتھ چھا پَتہ اَسہِ یَتھ چھِ یارٕ رَکھ آسان۔ مےٚ دوٚپ، ییٚتہِ چھُ مُفتُکُے، أسۍ کھٮ۪مہو مُفتُکُے۔ وۄنۍ ما چھِ اَسہِ پونٛسہٕ وونٛسہٕ بَرٕنۍ تَتہِ کینٛہہ؟ ہاں؟ اَسہِ ما پونٛسہٕ وونٛسہٕ تَتہِ بَرٕنۍ کینٛہہ؟ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھُکھ حظ؟ اَصٕل پٲٹھۍ حظ؟ صحت چھَس ٹھیٖک؟ وارے چھُکھ سا ٹھیٖک پٲٹھۍ؟ گَرِکۍ ٲسیا بیٚیہِ ٹھیٖکٕے؟ شُکُر۔ ژےٚ کیٛاہ گوٚے؟ تُہۍ چھِوا تِمے اوترٕ کی؟ اَہَن حظ، أسۍ حظ چھِ اوترٕ کی حظ چھِ اَسہِ۔ تُہۍ کیٛاہ اوسوٕ گوٚمُت جنٛگل ژوٗر چھُو کَران؟ ہا، تُہۍ اَصٕل نفر چھِو۔ وۄنۍ کیٛاہ حظ کَرو؟ ییٚلہِ کارٕے اوس نہٕ کینٛہہ، بہٕ حظ چھُس أتھۍ پٮ۪ٹھ نظر ٲس۔ یہِ ہسا چھُ مےٚ پَتہ کار چھُنہٕ، مگر وۄنۍ کیٛاہ کَرو؟ وۄنۍ اَسہِ تہِ چھُ پٮ۪وان جواب دیُن گورمٮ۪نٛٹَس نِش نا۔ نہ حظ، چٲنۍ کَتھ حظ۔ یہِ چھُ غلط، یہِ کُل ژَٹُن چھُ واریاہ غلط۔ وٕچھ سا، اَمہِ سۭتۍ چھِ أسۍ آکسیٖجن میلان، ہاں، صاف ہوا اگر أسۍ نِوان، چٮ۪وان چھِ، شاہ نِوان، یہِ چھُ اَمے کُل، اَمے سۭتۍ چھِ یہِ ہوا میلان، چھُنا؟ لینٛڈ سلایڈِنٛگ چھِ گژھان، یہِ چھُ بَچاوان، ہاں؟ طوٗفان آسہِ، کینٛہہ آسہِ، مطلب، سُہ ہوا چھُ آسان پَکان، یہِ چھُ کنٹرول کَران تَتھ، یہِ چھُ واریاہ فٲیدٕ منٛد چیٖز۔ تہٕ تُہۍ کیٛاہ گوٚو؟ تُہۍ ہے اَصٕل نفر ٲسِو۔ اَسہِ تہِ حظ ٲس موٚزوٗریا ووٚزوٗریا کینٛہہ، اَسہِ دَپیٛاو وۄنۍ کَرو أتھۍ پٮ۪ٹھ گُزار، وۄنۍ کیٛاہ حظ ہٮ۪کو اَمہِ اَپور کٔرِتھ؟ تُہۍ ہسا کٔرِو گُزار، مگر مےٚ کھیٚیِو نوکری۔ نہ حظ، صحیح چیٖز کینٛہہ۔ چٲنۍ کَتھ حظ چھِ صحیح، وۄنۍ چھُنہٕ حظ مسلہٕ، وۄنۍ حظ آیہِ اَسہِ، اَسہِ دوٚپ أسۍ نِمو یِم ہتھیار ٲسۍ نہ حظ، تَبرِ وَبرِ۔ وَلہٕ بہٕ وٕچھے تِم، تۄہہِ کَتھ خٲطرٕ اوسوٕ یہِ زیُن، کَتھ خٲطرٕ اوسوٕ؟ ہے، گَرِ چھُنہٕ حظ آسان زالنَس لَگان، بیٚیہِ کیٛاہ حظ، بیٚیہِ اوسا کُنہِ خٲطرٕ ضوٚرَتھ؟ بَس، بیٚیہِ حظ اوس مےٚ مکان وکان بَناوُن۔ وٕچھ سا، اگر تۄہہِ مکانَن خٲطرٕ لٔکٕر چھِ ضوٚرَتھ، گورمٮ۪نٛٹ چھُنہٕ رُکاوان کینٛہہ۔ اَتھ گژھِ اَصٕل پٲٹھۍ درخواست رَژھا دِنۍ ہُتہِ کشمیٖر نوٹِس۔ تَتھ منٛز میلیو تۄہہِ آرام سۭتۍ لٔکٕر، نہ پریشٲنی، نہ کینٛہہ، ہاں، آرام سۭتۍ لٔکٕر۔ وۄنۍ کیٛاہ چھُکھ ژٕ وَنان؟ وۄنۍ حظ أسۍ آیے اَمی موٗجوٗب تَبَر نِنہِ حظ آیے أسۍ تہِ۔ بیٚیہِ اوس نہٕ حظ یِمَے ہار وار، تَبرِ وَبرِ حظ۔ اچھا، اچھا۔ تۄہہِ آسوٕ پَرچہٕ لوٚگمُت۔ وۄنۍ کیٛاہ حظ کَرو أسۍ؟ وۄنۍ حظ چھِ ژیٖرۍ تام یَتھ تہٕ اَتہِ کیٛاہ کَرو أسۍ؟ اَہَن حظ۔ وَلہٕ وۄنۍ آسہِ سَہلٕے تہٕ وَلہٕ آسہِ، تُہۍ چھِو غریٖبٕے، وۄنۍ کیٛاہ کَرو؟ اَسہِ تہِ رَٹہِ پَتہٕ پَگاہ خۄداے۔ وۄنۍ کٔرۍزیو نہٕ دُبارٕ یہِ غلطی کینٛہہ۔ أسۍ نہ حظ کَرو دُبارٕ یہِ غلطی۔ تَلہٕ سا یارٕ، مےٚ اَنے یِم تَبرٕ وَبرٕ کَتہِ تھایَتھ تِمَن یوٗرۍ؟ وۄنۍ کٔرۍزیو نہٕ دُبارٕ یِژھ غلطی کِہیٖنۍ۔ بوٗزتھا؟ صحیح۔ یہِ چھُ لۄکُٹ، أمِس پَزِ نہٕ گۄڈٕ، مےٚ آیہِ أمِس سۭتۍ، ییٚمۍ سُنٛد آے مےٚ آر۔ یہِ چھِ پَتہ اگر أمِس FIR لَگہِ، یہِ گژھِ خراب۔ کیٛاہ گژھِ؟ صحیح کَتھ۔ یہِ گژھِ خراب، أمۍ سُنٛد کیریَر گژھِ خراب۔ ہے، أسۍ نہ حظ دُبارٕ نہ حظ کَرو نہٕ وۄنۍ کینٛہہ یِژھ غلطی۔ محنت بدل کینٛہہ کٲمہ کارا کٔرِو، اللہ تعالیٰ کَرِ۔ کار حظ چھِ کَران سٲری کار، مگر کارَس نہ چھُ کُنہِ کِہیٖنۍ، کُنہِ اَندٕ نہ حظ چھُنہٕ ہیوٚر۔ اَن سا یِم تَبرٕ یوٗرۍ، ہے۔ دِ سا یِمَن تَبرٕ وَبرٕ، بَس ہا۔ رٔٹِو سا۔ شُکریہ، شُکریہ۔ نِیِو سا وۄنۍ دُبارٕ کَرِ، ہاں؟ نہ حظ، أسۍ نہ حظ گژھو نہٕ دُبارٕ۔ اگر تُہۍ لٔکٕر مےٚ ہاومَے نا وَتھ یِتھَے پٲٹھۍ گژھِ کَرُن، تہٕ دُبارٕ کٔرۍزیو نہٕ یِژھ غلطی، یہِ چھُ گژھان مُشکِل، ہاں؟ ٹھیٖک حظ۔ تہٕ نیٖرِو اللہ تعالیٰ ہَس حوالہٕ۔ دوستو، سون ویٖڈیو بَناونُک مقصد اوس خٲلی یِہوٚے کہِ یِم وٕنکیٚس نوجوان بے روزگار چھِ، تِم چھِ ہَٹرِ ہَٹرِ آسان پھیران، تہٕ گورمٮ۪نٛٹَس چھِ سٲنۍ گُزٲرِش، یِمَن نوجوانَن خٲطرٕ تُلہِ تِم تیُتھ کانٛہہ قدمہ، تاکہِ یِمَن میلہِ کانٛہہ روزگارا۔ یِم چھِ غلط قدم تُلنہٕ خٲطرٕ پَتہٕ گژھان مجبوٗر بِچٲرۍ۔ تہٕ باقٕے اوس نہٕ سون ویٖڈیو بَناونُک مقصد اوس خٲلی یِہوٚے کہِ یِمَن نوجوانَن خٲطرٕ تُلہِ تِم گورمٮ۪نٛٹ کانٛہہ یُتھ قدم، یِمَن میلہِ روزگار، یِم گژھن نہٕ تِتھ پَتہٕ غلط قدم تُلنہٕ خٲطرٕ مجبوٗر بِچٲرۍ کینٛہہ۔ تہٕ باقٕے کٔرۍزیو سون ویٖڈیو شِیر، فالو کٔرۍزیو، لایِک کٔرۍزیو، بیٚیہِ کٔرۍزیو کمٮ۪نٛٹَن منٛز دیٖزیو پَنٕنۍ راے ضروٗری۔ تہٕ باقٕے وَسَلام۔